السلام علیکم۔ یُس تُہۍ پٔتۍ کِنۍ مےٚ مٔشیٖد چھِو وٕچھان، یہِ چھِ 1950 منٛز آمٕژ۔ سُلیمان یُس عثمانُک بادشاہ اوس، تٔمۍ ٲس بنٲومٕژ یہِ مٔشیٖد۔ تہٕ 2019 تام ٲس یہِ استنبولٕچ ساروی کھۄتہٕ بٔڑ مٔشیٖد یِوان ماننہٕ۔ پَتہٕ آیہِ بیٛاکھ اَکھ مٔشیٖد بناونہٕ، یہِ بَنے استنبولٕچ دوٚیِم مٔشیٖد۔ تہٕ ہاوو بہٕ أزکِس ویٖڈیوَس منٛز یہِ مٔشیٖد کِتھ کٔنۍ چھِ آمٕژ بناونہٕ، اَمیُک سٹرکچر کیٛاہ چھِ، بیٚیہِ کٕم کٕم چیٖز چھِ یَتھ مٔشیٖد سۭتۍ۔ کیٛازِکہِ یہِ چھَنہٕ خٲلی مٔشیٖد کینٛہہ، اَتھ چھِ اَکھ یونیورسٹی سۭتۍ، بیٚیہِ چھِ اَتھ بیٛاکھ اَکھ دارالشفا، یَتھ أسۍ ہسپتال چھِ وَنان، سُہ تہِ چھُ شیٖرِتھ۔ ؤلِو تیٚلہِ کَرو یہِ ویٖڈیو شروٗع۔ أکِس چھُس بہٕ آسان وٕنکیٚس مٔشیٖد اَندَر، یُس مین گیٹ چھُ نیٚبرٕ کَنہِ، ژاے أسۍ یَتھ مٔشیٖد اَندَر۔ یہِ گوٚو باغ، یَتھ پٮ۪ٹھ لُکھ چھِ بیٚہوان، کیٛازِکہِ ییٚتہِ چھِ ژۄپٲرۍ چِنار کُلۍ لٲگِتھ۔ یُس چِنار کُل چھُ، سُہ چھُ آمُت پٔرشیا، مِڈل ایشیا پٮ۪ٹھ آمُت چھُ سُہ اور، سٮ۪نٹرل ایشیا پٮ۪ٹھ چھُ آمُت سُہ کٔشیٖرِ۔ یہِ گوٚو مٔشیٖد ہُنٛد یُس اَصلی یُس اٮ۪نٹرٛنس چھِ، سُہ گوٚو کہِ یہِ۔ یَتھ تہِ چھِ ترٛےٚ اٮ۪نٹرٛنس۔ اَکھ گٔے یہِ اٮ۪نٹرٛنس، بیٚیہِ ہاوو تۄہہِ بہٕ أنٛدرٕ کِتھ کٔنۍ چھِ کھووُر تہٕ دٔچھِنۍ کِنۍ آسان اَکھ اَکھ اٮ۪نٹرٛنس بیٚیہِ۔ وٕنکیٚس چھِ أسۍ اَژان یَتھ مٔشیٖدِ کَمپاوُنٛڈَس منٛز۔ یُس ییٚتیُک عثمان آرٹ یُس چھُ، یُس اَمیُک مٔشیٖدَن ہُنٛد یُس کَنسیپٹ چھُ، سُہ چھُ آمُت اَصلی، یُس مٔشیٖدَن ہُنٛد کَنسیپٹ چھُ ییٚتیُک، سُہ چھُ آمُت اَصلی مدیٖنہ، یُس مدیٖنَس منٛز گۄڈٕنِچ مسجد نبوی ٲس، تَمیُک سٹرکچر آمُت بَناونہٕ۔ سُہ کیٛاہ اوس؟ تَتھ منٛز چھُ آسان اَکھ چیٖز چھُ آسان یَلہٕ، اَکھ مٔشیٖد ہُنٛد پارٹ چھُ آسان یَلہٕ، یَتھ منٛز تاپھ چھُ پٮ۪وان، بیٛاکھ چھُ آسان کلوزٕڈ، یَتھ شُہُل چھُ آسان۔ سُے چھُ یَتھ تہِ کَنسیپٹ۔ بہٕ ژاس وٕنکیٚس یَتھ مٔشیٖدِ منٛز، یہِ چھِ یَتھ وَنان آولہٕ، یَتھ منٛز چھِ یِوان نٮ۪ماز پَرنہٕ، یَتھ منٛز چھِ یِوان مِٹِنٛگ کَرنہٕ، یَتھ تَمہِ وقتَس منٛز چھِ گژھان، مِٹِنٛگ ٲس گژھان۔ تہٕ بیٛاکھ گوٚو پَتہٕ کلوزٕڈ، یَتھ منٛز ژھاے ٲس آسان، یَتھ منٛز مُسلمان ژھَکھ کَڑان، شۄنٛگان، نٮ۪ماز پَران، سُہ گوٚو أنٛدرٕ۔ اَوَے چھِ، اگر تُہۍ کٔشیٖرِ منٛز جامع مسجد چھِو وٕچھان سرینگرَس، تَتھ تہِ چھِ سیم کَنسیپٹ۔ اَکھ چھُ آسان کلوزٕڈ ایریا، یَتھ منٛز نٮ۪ماز چھِ پَران، بیٛاکھ چھُ آسان اوپُن، یَتھ منٛز باغ چھِ، لُکھ چھِ ہٮ۪کان سَمکھِتھ۔ تہٕ یہِ چھُ سُے، یہِ چھُ کَنسیپٹ چھُ سیم۔ یِم تُہۍ لۄکٕٹۍ لۄکٕٹۍ یِم وٕچھان چھِو، لۄکٕٹۍ لۄکٕٹۍ دروازٕ، یِم ٲسۍ تَمہِ وقتٕکۍ کلاس روٗم۔ کیٛازِکہِ یُس یہِ مٔشیٖد ٲس، یہِ چھَنہٕ خٲلی اَکھ مٔشیٖد کینٛہہ، یہِ اوس اَکھ کُلیہِ۔ کُلیہِ اِن the sense, یَتھ منٛز آسان ترٛےٚ چیٖز یا ژور چیٖز یا مَلٹِپٕل چیٖز۔ گۄڈٕنیُک ٲس یہِ یونیورسٹی، ییٚتہِ ٲسۍ یِوان شُرٮ۪ن دِوان تعلیٖم، ییٚتہِ چھِ شُرٮ۪ن پَرناوان، چاہے خٲلی اِسلٲمی تعلیٖم یٲژ نہٕ کینٛہہ، ییٚتہِ چھِ باقٕے تعلیٖم تہِ ٲسۍ دِوان۔ شام وقت ووت، لایٹہِ ترٛایَکھ یَلہٕ تہٕ وۄنۍ روٗد زیادٕ بہتر، زیادٕ خوٗبصوٗرت گوٚو یہِ۔ یِم لۄکٕٹۍ لۄکٕٹۍ گُمبد چھِ، یِم مثال ہر کانٛہہ کلاس چھِ اَکھ پٔٹِکیوٗلَر سَبجَکٹ خٲطرٕ کلاس، کانٛہہ آسہِ فقہ کلاس، کانٛہہ آسہِ فِزِکٕس کلاس، کانٛہہ آسہِ کیمِسٹرٛی کلاس، یا یُس بیٛاکھ ویٖڈیو آسہِ، تَتھ منٛز ہاوو بہٕ یُس غلطہ کھُلِس چھِ، تَتھ پٮ۪ٹھ کِتھ کٔنۍ لگٲو أکۍ مُسلمانَن دُنہِچ گۄڈٕنِچ فلایٹ، یَتھ منٛز 4 کِلوٗمیٖٹر تٔمۍ ٹرٛیوٕل کوٚر۔ وۄنۍ اَژو أسۍ مٔشیٖد اَندَر، تۄہہِ ہاوو مٔشیٖد ہُنٛد أنٛدرِم سٹرکچر کِتھ کٔنۍ چھِ۔ بیٚیہِ چھِ اَصلی بیٛاکھ، یہِ گژھِ تھوڑا ویٖڈیو زیوٗٹھ، تۄہہِ ہٮ۪کو بیٚیہِ کُنہِ ویٖڈیوَس منٛز بَنٲوِتھ، یہِ کیٛاہ چھِ یِوان دوٗری یِتھ کٔنۍ بَناونہٕ مٔشیٖدٕ، اَتھ کیٛاہ سبب چھِ، اَتھ کیٛاہ فلسفہٕ چھُ پٔتھۍ کِنۍ۔ تَمہِ سۭتۍ گژھِ یہِ ویٖڈیو زیادٕ زیوٗٹھ، أسۍ چھِنہٕ ہٮ۪کان زیادٕ زیوٗٹھ ویٖڈیو بَناوُن کینٛہہ۔ یہِ چھِ وۄنۍ مٔشیٖد ہُنٛد اٮ۪نٹرٛنس، یَتھ منٛز لُکھ نٮ۪ماز چھِ پَران، یَتھ منٛز مین عبادت چھِ گژھان، سُہ چھُ یہِ۔ مگر یَتھ پٮ۪ٹھ چھِ یِوان نٮ۪ماز پَرنہٕ، یہِ چھِ مٔشیٖد ہُنٛدُے پارٹ یِوان ماننہٕ۔ یہِ چھِ تُہۍ ہٮ۪کان وٕچھِتھ کِتھ کٔنۍ چھِ کٲم کٔرِتھ یَتھ دروازَس۔ اَتھ چھِ وَنان یِم مُقرنَس، اَتھ چھِ پَتہٕ لیکھِتھ یِم قرآن چہِ آیتہٕ۔ بیٚیہِ یُس یہِ سَبٕز چھِ، یہِ چھِ لیٚدرو آسان، یہِ چھِ وٕنکیٚس یِمو تھوٚومُت بنٛد۔ یہِ چھُنہٕ ہوا اَتہِ چھِ نَسان واریاہ ہیوی، اَتھ چھُنہٕ ہٮ۪کان ہوا کِہیٖنۍ گٔژھِتھ، آسان واریاہ، چھِ آسان کَم سے کَم 3-4 آنٛچہِ مۄٹھ۔ تہٕ وۄنۍ اَژو أسۍ اَندَر۔ یہِ گوٚو دروازٕ، یُس اَتھ کٲم چھِ کٔرِتھ، یہِ چھِ ختم بنٛد کٲم۔ یہِ چھِ پٔتمِس جامع مٔشیٖد منٛز اوس تۄہہِ ہوومُت کہِ کٔشیٖرِ منٛز کِتھ کٔنۍ چھِ ختم بنٛد کٲم آمٕژ ٹرکی پٮ۪ٹھ یا سٮ۪نٹرل ایشیا پٮ۪ٹھ۔ یہِ چھِ سٲرٕے ختم بنٛد کٲم، یَتھ پٮ۪ٹھ کٔشیٖر وٕنکیٚس پانہٕ فخر چھِ کران۔ یہِ چھِ بیٚیہِ اَمیُک، یہِ چھُ ییٚتہِ کُے چیٖز۔ ژاے أسۍ وٕنکیٚس مٔشیٖد منٛز۔ یہِ مٔشیٖد، یِتھ کٔنۍ مےٚ ووٚن، یہِ چھِ استنبولٕچ سیکنڈ لارجسٹ مٔشیٖد، ساروی کھۄتہٕ دوٚیِم بٔڑ مٔشیٖد۔ یہِ ٲس گۄڈٕ گۄڈٕنِچ نمبر 1 یِوان ماننہٕ 2019 تام۔ پَتہٕ بَنٲوٕکھ بیٛاکھ مٔشیٖد اَکھ رجب طیب اردوغانَن، کیٛازِکہِ مٔشیٖد بَناوُن چھُ یِمَن اَکھ ییٚتہِ ہابی ہِش، تہٕ بیٚیہِ چھِ اَمہِ سۭتۍ ہاوان پَنٕنۍ ایتھارٹی۔ أسۍ چھِ، کیٛازِکہِ یُس عثمان روٗل اوس، تَتھ منٛز چھِ آسان سٲری پَتھ چھِ اَکھ اَکھ مٔشیٖد بَناوان، پَنٕنۍ اَکھ میٖراث ترٛاوان پَتھ کُن۔ یہِ چھُ گُمبد۔ یِم تُہۍ اَپٲرۍ چھِو وٕچھان، ہیٚرِم پوش آسان جنرلی عام خصوٗصن پٮ۪ٹھ مستوٗراتن خٲطرٕ۔ یُس یہِ وٕچھان چھِو تُہۍ ییٚتہِ پنجرٕ پوٚٹ لٲگِتھ، یہِ پنجرٕ پوٚٹ چھُ خٲلی ٹوٗرِسٹن اَمہِ نٮ۪بر تھاوان۔ یَتھ چھِ لیکھِتھ، "Visitors are kindly requested to stay behind." زیارت چی، کیٛازِکہِ یِم نٮ۪ماز پَران، تِم ہٮ۪کَن پَتہٕ یَپٲرۍ اَندَر أژِتھ۔ أسۍ اَژو وٕنکیٚس اَندَر، تۄہہِ ہاوو بہٕ زیادٕ۔ For the tourists, it's free of charge, all of them. And we are doing یہِ چھِ سلیمانیہ جامع۔ ییٚتہِ چھِ لگ بگ سارے جامع ہِشی آسان ڈِزاین حِساب، کیٛازِکہِ یہِ چھِ اَکوے کَنسیپٹ۔ یُس یِم لۄکٕٹۍ لۄکٕٹۍ تُہۍ وٕچھان چھِو، یِم لۄکٕٹۍ لۄکٕٹۍ جایہِ، اَتھ منٛز چھِ حلقہٕ حلقہٕ گژھان، صحبت گژھان، یَتھ منٛز ییٚتِکۍ یِم فیمَس مُفسِر چھِ آسان یا یِم علماء چھِ آسان، تِم چھِ دِوان کلاسٕز لۄکٕٹۍ لۄکٕٹۍ۔ یہِ چھُ وٕنکیٚس نَژان ہوا سۭتۍ۔ یہِ چھِ منٛزُک جار۔ بیٚیہِ یُس ٹرکی منٛز اکھ بیٛاکھ چیٖز چھِ، یِم بَجہِ مٔشیٖد چھِ، تِمن منٛز تھوڑا زیادٕ، یُس اِمامَن جاے چھِ آسان، یہِ چھِ آسان لگ بگ شےٚ یا ژور آسان نارمل مٔشیٖدَن منٛز بوٚڑ تھوٚد، یعنی زٔمیٖن سطح پٮ۪ٹھ۔ ییٚتہِ چھِ وۄنۍ تھوڑا زیادٕ پَہَن تِمو تھوٚومُت، لگ بگ چھِ فُٹ، 1.5 فُٹ چھِ تھوٚد۔ تہٕ اَتٮ۪تھ چھِ اِمام پَرناوان نٮ۪ماز۔ بیٚیہِ چھِ یِم آسان زٕ چیٖز دٔچھِنۍ تہٕ کھووُرۍ کِنۍ، یِم چھِ یِوان عثمانلی منٛز پَنُن آرٹ۔ تہٕ ییٚتہِ چھِ بیٛاکھ چیٖز آسان، یُس مُؤذِن چھُ آسان، یُس اِقامت چھِ پَران یا بانٛگ چھِ پَران، سُہ چھُ آسان یَتھ پیٚٹھمِس پورَس پٮ۪ٹھ۔ اَتھ چھِ سبب، کیٛازِکہِ بہٕ چھُس پانہٕ أتھۍ فیٖلڈَس منٛز وابستہٕ، Islamic art and Islamic culture۔ اَتھ یُس جَنرٔلی یِم تہِ اَٹیک ٲسۍ گژھان یِمَن خلیٖفَن پٮ۪ٹھ یا بادشاہَن پٮ۪ٹھ، تِم ٲسۍ گژھان خاص طور پٲٹھۍ نٮ۪ماز پَران، یا حضرت عثمان رضی اللہ تعالیٰ عنہ تِم شہیٖد کرنٲے، تِم تہِ ٲسۍ نٮ۪ماز پَران۔ تَمہِ کِنۍ کیٛاہ کٔر یِمو کٲم، یِمو بَنوو اَکھ الگ جاے بادشاہَس خٲطرٕ، ییٚتہِ سُہ نٮ۪ماز ہیٚکہِ ہا پٔرِتھ۔ یہِ چھِ ہیوٚر، اَتھ چھِ آسان ہیر لٲگِتھ، اَتھ چھُ پٮ۪وان ہیوٚر کھَسُن، اَتہِ اوس پَران بادشاہ نٮ۪ماز۔ بیٚیہِ چھِ بَڑٮ۪ن جایَن منٛز چھِ سارنٕے، نَیَن مٔشیٖدَن منٛز چھِنہٕ یِتھ کٔنۍ آسان کینٛہہ، نَیَن مٔشیٖدَن منٛز چھِ آسان خٲلی اَژوُنُے دٔچھِنۍ کِنۍ لۄکٕٹ جاے یِوان بَنٲومٕژ ییٚمِس اِمامَس، بٲنٛگِس خٲطرٕ، یُس بانٛگ چھُ پَران، سُہ چھُ تَتہِ پٮ۪ٹھ اِقامت وِقامت پَران۔ یہِ گوٚو یَتھ پٮ۪ٹھ واز چھِ پَران، کُرسوٗ یَتھ وَنان چھِ۔ یہِ گوٚو یَتھ پٮ۪ٹھ واز چھِ پَران، یَتھ ممبر چھِ وَنان۔ یہِ چھِ واریاہ بوٚڑ۔ چھِ ماربل کٲم کٔرِتھ، اَڑٮ۪ن منٛز چھِ آسان لٔکرِ منٛز بَنٲیِتھ۔ یہِ گوٚو محراب۔ تۄہہِ ہاوو بہٕ ییٚتہِ بیٛاکھ لٔکرِ کٲم۔ یہِ گوٚو بیٛاکھ دروازٕ نٮ۪بر کُن۔ یَتھ تہِ چھِ یِہوٚے ختم بند تالوٗ کٲم کٔرِتھ۔ یَتھ پٮ۪ٹھ چھِ اِمام بیٚہوان جُمعہ نٮ۪مازِ برونٛٹھ۔ یہِ چھُ مےٚ سورُے کوٚرمُت ایٚکٕسپٕلین پٔتمِس ویٖڈیوَس منٛز، اَمیُک کیٛاہ سبب چھِ۔ یہِ گٔے مٔشیٖد۔ یَتھ چھِ مین گُمبد چھِ یہِ چھِ مین گُمبد۔ پَتہٕ چھِ اَتھ لۄکٕٹۍ لۄکٕٹۍ ترٛےٚ ژور گُمبد سایڈٕ کِنۍ۔ تِم چھِ یہِ اوٚڑ اوٚڑ چھِ نیٚبٕرۍ کِنۍ یِوان زیادٕ اَصٕل بہتر اَتھِ۔ یہِ گوٚو سلیمان جامع ہُنٛد شامُک نظارٕ۔ اَتھ چھِ ژور مینار، تُہۍ چھِو ہٮ۪کان وٕچھِتھ، یِم چھِ وٕنکیٚس لایٹہٕ اَصٕل پٲٹھۍ لٲگِتھ۔ بۄنہٕ کَنہِ چھِ کَران وضوٗ، ترٛےٚ ژور نفر چھِ کَران وضوٗ۔ تہٕ بیٚیہِ یِم تُہۍ کُلۍ وٕچھان چھِو، یِم چھِ سٲری چِنار کُلۍ، یَتھ ایریاہَس منٛز چھِ سٲری چِنار کُلۍ آمٕتۍ لاگنہٕ۔ بیٚیہِ یُس یہِ مٔشیٖد چھِ، اَتھ چھِ بٕتھِ کَنٮ۪تھ زٕ یِمو قبرٕ بَنامژٕ۔ تِم زٕ قبرٕ چھِ، اَکھ چھےٚ، یُس سلیمان ییٚمۍ مٔشیٖد چھِ بَنٲومٕژ، عثمان پادشاہ اوس، سُہ گوٚو یُس یہِ بوٚڑ ہیوٗ ٹامب چھِ، یہِ چھِ تٔمۍ سٕنٛز قبر۔ یُس لۄکٕٹ چھِ، سُہ چھِ میٖمار سِنان، ییٚمۍ یہِ مٔشیٖد چھِ بَنٲومٕژ۔ اَتھ چھِ وٕنکیٚس اٮ۪نٹرٛنس بنٛد، کیٛازِکہِ شام وقت ووت۔